باقٕے ہیٚکِو تُہۍ وٕچھِتھ وِو۔ اگر وِو آسہِ کینٛہہ پرٛابلِم، سۄ گٔے مےٚ پرٛابلِم۔ اگر تُہُنٛد دِل گژھِ ناراض، سُہ گوٚو میون دِل ناراض گژھُن۔ دوستو، وۄنۍ چھُس بہٕ کھوژان۔ یہ دیکھ سکتے ہو آپ، اتنا گہرائی ہے یہاں۔ تہٕ وۄنۍ چھُس بہٕ کھوژان، اگر بہٕ اوکُن گژھٕ، اگر جنگل کا بادشاہ ہوگا تو میرا کیا ہوگا؟ آج تو پورا پھنس گیا ہوں یار۔ وہاں سے آیا تھا میں، اب گھر جانے کی ہمت نہیں رہی مجھے۔ اب کیا ہوگا؟ اس جنگل سے میں کیسے نکلوں گا؟ اگر بہٕ کتھ کرٕ، کوئی بلا رہا ہے مجھے۔ شاید رانٹس اگر آسہِ تہٕ آز ترٛاوَن نہٕ مےٚ کِہیٖنۍ۔ اگر ییٚتِچ کتھ کرٕ بہٕ، ییٚتہِ چھِ وٕنکیٚس ییٖژاہ رٕکن، اگر غلطی سان مےٚ کھۄر ڈلہِ نا، نیچے تک جاؤں گا میں۔ سوچ سمجھ کر مجھے چلنا پڑے گا ان جنگلوں میں۔ یہ جو جنگل ہے، جنگل نہیں، یہاں بہت پیڑ ہیں، لیکن یہ پیڑ کون سا ہے، دیکھو۔ کو اگر ترُس لگے گا نا، یاد پائے گا ابھی دودھ یا کھۄرس آستا، تہٕ یِم پتہٕ نہیں مانتا اچھا یا برا۔ یہ دیکھ سکتے ہو، پھنس گیا ہوں میں پورا۔ اب کیا ہوگا میرا؟ بہٕ کپٲرۍ نیرٕ؟ ہے یارا، بہٕ پھسیوس۔ بہٕ ہو لوٚگُس تاونس۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو، وہاں تک اور وہاں مجھے ملتا ہے اچھا راستہ۔ لیکن یہاں سے جاؤں گا تو جاؤں گا کیسے یار؟ میں تو پورا پھنس گیا ہوں، اب کچھ سمجھ ہی نہیں آ رہا ہے مجھے۔ کوٚت گژھٕ بہٕ یار؟ دوستو، اگر تُہۍ پھٔسِو نہٕ یتھ سُچویشنہِ منٛز، پتہٕ کِتھ پٲٹھۍ آسہِ نٮ۪بر نیرُن ییٚمہِ سُچویشنہِ منٛز، یہِ ہٮ۪کو تۄہہِ بہٕ ؤنِتھ۔ اتھ خٲطرٕ محنت کرٕنۍ، سڑک ژھانڈٕنۍ تہٕ نیرُن نٮ۪بر۔ باقٕے چھِنہٕ یتھ کانٛہہ ترقی یا کانٛہہ ترکیٖب۔ باقٕے ہٮ۪کو نہٕ بہٕ ؤنِتھ کِہیٖنۍ نہٕ۔ ییٚتٮ۪تھ چلہِ نہٕ ساینس کِہیٖنۍ نہٕ، ییٚتٮ۪تھ چلہِ ماینڈ، ماینڈ آف the دٮ۪ماغ۔ یِمن جاین ہیٚکِو تُہۍ دٮ۪ماغ تہٕ ماینڈ استعمال کٔرِتھ، باقٕے نہٕ کِہیٖنۍ۔ دوستو، اب مجھے سمجھ نہیں آ رہا ہے کہ کس راستے سے جاؤں گا اور راستہ کہاں ہے۔ آز روز بہٕ ییٚتہِ، یہِ گوٚو پننِسٕے گامس منٛز، یہِ گوٚو اَکہِ قٕسمُک راوُن، مےٚ چھَنہٕ وَتھٕے یِوان اَتھِ۔ تھوڑا سا مل گیا ہے راستہ یہاں، لیکن آگے کیسے جاؤں گا میں، یہ تو پتہ نہیں ہے ابھی۔ اب مجھے پتہ ہی نہیں تھا یہاں تو یہ ہے، یہاں تو یہ دیکھنے کو ملے گا مجھے۔ کیا ہے اس میں، ابھی تو مجھے سمجھ ہی نہیں آ رہا ہے۔ یہ آپ دیکھ سکتے ہو۔ اگر اورٕ کانٛہہ بلاے درٛایہِ، ہتا یارا، مےٚ حظ ژھٕنہِ سۄ ختم کٔرِتھ ییٚتہِ، چاہے رانٹس ٲسِن، ترٛوٚنٛز ٲسِن، سٕہہ ٲسِن۔ بہتر گژھِ یی، ییٚتٮ۪تھ چھُ مےٚ ژَلُن، ییٚتٮ۪تھ چھُ خطرٕ مےٚ باسان تھوڑا تھوڑا۔ تھوڑا نہٕ کینٛہہ، مےٚ چھُ باسان زیادَے پَہمَتھ خطرٕ ییٚتنَس۔ گوٚوُس۔ کَن گٔچَن لٔگِن نار، نہ لوٚگ کَن گٔچ نہ کینٛہہ۔ بٔلۍ پریشٲنی یار۔ پَلو وَلو ژٔٹۍ مےٚ یورٕ، مگر کَن گٔچ نہیں مِلا۔ اگر أسۍ کَتھ کَرو ییٚمہِ نارٕچ، شاید چھِ اَتھ وَنان کِکَر نار۔ تو آپ لوگ دیکھ سکتے ہو، اگر یور کُنہِ سٕے زٔنِس کانٛہہ یِیہِ، چاہے دن میں یا چاہے نائٹ میں، نائٹ میں تو ممکن نہیں ہے، لیکن دن میں لوگ آتے رہتے ہیں یہاں، لیکن مجھے تو اخروٹ مل گیا ہے، یہ آپ دیکھ سکتے ہو۔ یہِ تُل مےٚ یِتھَے پٲٹھۍ پتھرٕ، لیکن یہِ نیرِ خراب۔ خراب نیرِ۔ سوچ سمجھ کر یہاں چلنا پڑتا ہے، کیونکہ یہاں تو بہت ہی جنگل ایریا مجھے لگ رہا ہے یہ۔ تو یہ آپ دیکھ سکتے ہو، اگر بہٕ اَتھ نار دِمہٕ، یہِ دَزِ 3000 ؤرِیَن۔ تُہۍ وٕچھِو، کوٗتاہ گوٚن چھُ یورٕ۔ ڈوٗنٕے یوت لوٚب مےٚ یورٕ، تہٕ وۄنۍ پھٕٹراوون سُہ۔ مطلب کہِ قٕسمتٕے خراب تہٕ پتہٕ تہِ کوٗتاہ یار۔ ییٖژاہ محنت کٔرِتھ نہ کَن گٔچھ، وۄنۍ لَبیو ڈوٗن یہِ تہِ خراب۔ اَتھ درٛاے یِمَے أنٛدرَمَے ہیٚنٛدرٕ۔ تُہۍ وٕچھِو۔ اوپر جانا پڑے گا مجھے ابھی۔ یہاں مجھے ایک ہی چیز دیکھنے کو ملا، جو میں نے اخروٹ اٹھایا تھا، وہ بھی ژھوٚس نکلا۔ ژھوٚس آسنُک وجہ چھُ میون قسمت خراب۔ دوستو، میٲنۍ چھو اکٲے گُزٲرِش، گرِ بِہُن کٔرِو برداشت، لیکہٕ تھۄکہٕ رٔٹِو گرِ بِہِتھ، مگر کَن گٔے ژھانٛڈنہِ مہٕ نیٖرِو۔ وۄنۍ کوٚر مےٚ ٲسس تہِ دود، وۄنۍ یہِ کتھ سمجھٲے سمجھٲے۔ ہُتہِ پٮ۪ٹھ اوس باسان آبُک شور، وۄنۍ چھُنہٕ باسان کِہیٖنۍ۔ کتنا فرق ہوتا ہے اس کے پیچھے جو آپ دیکھ رہے ہو، تھوڑا سا تھا یہ ٹھیونگ آستا ہے، لیکن فرق تو پڑتا ہے۔ لیکن اب مجھے امید ہے کہ میں نہیں لبوں گا کَن گٔچ۔ کَن گٔچن نار مےٚ واتنٲیتو وۄنۍ گرے، مہربٲنی کٔرِتھ، بہٕ لوٚگُس سفرس۔ مےٚ گٔے ہُم پارٹنر تہِ غٲب، تِم أمِس ووٚن مےٚ کٲشِر پٲٹھۍ کہِ کَتہِ چھُکھ؟ یہِ گٔے مےٚ پَنٕنۍ لنٛگویج۔ کٔژ لٔبِتھ یا؟ اَہَن۔ کَتٮ۪تھ؟ ٹھٔہر، وۄنۍ دِمے بہٕ تہِ تُلنَس مدد۔ بول رہا ہے کہ مےٚ تُلۍ 5-10 تہٕ ژٕ اَن کَٹہٕ اورٕ۔ مےٚ اوس وۄنۍ ژَٹہٕ بہٕ بٔنیان پانَس، اَتھ بَناو بہٕ بُہٕرۍ تہٕ تیٚلہِ ما گژھٮ۪س کینٛہہ۔ او! بہٕ کَتہِ چھُس ژھانٛڈان تہٕ ژٕ نَے وَنَکھ۔ تہٕ نار ژھُن مےٚ یِمَن کَن گٔچَن ؤلۍ ؤلۍ۔ مےٚ کوٚٹھۍ لوسے یورٕ۔ مےٚ لوٚب اَکھ۔ یہِ کیٛاہ؟ یہِ چھا؟ دوستو، چھَنہٕ یہِ کٲم کِہیٖنۍ۔ پریشٲنی گٔے۔ اَکھ کَن گٔچ تہِ لوٚب نہٕ۔ اگر کَن گٔچ آسہِ ہا لوٚبمُت، بہٕ آسہٕ ہا وٕنکیٚس تیوٗتاہ خۄش، تیوٗتاہ آسہٕ ہا بہٕ خۄش زِ تُہۍ تہِ ہیٚکِو وٕچھِتھ میٛٲنۍ خوشی۔ زاہد، مےٚ لوٚب کَن گٔچ۔ پننُے قسم۔ بڑا حرامی ہو بیٹا۔ یہ دیکھ سکتے ہو آپ۔ رٹیا گوٚو ژےٚ یہِ۔ اَتھ چھِنہٕ جوڑ تہِ آسان۔ کۭتیٛاہ آے؟ 40۔ أمۍ تہِ ٲسۍ لٔبۍمٕتۍ واریاہ، مےٚ لَبیو اَکھ۔ سُہ دیُت مےٚ بِچارَس أمۍسٕے، مےٚ دوٚپ نہ، أمۍ کٔر خاک۔ مےٚ گٔے نہٕ خاک، اَتھ کیٛاہ کَرو؟ دوستو، وۄنۍ ووتُس بہٕ یور تہٕ وۄنۍ نیرو أسۍ سۭتۍ سۭتۍ أسۍ گَرٕ واپَس۔ مگر یہِ کُل کوٗتاہ خوٗبصوٗرت چھُ پٔتۍ کِنۍ۔ اَتھ بَناو گۄڈٕنٮ۪تھ اَکھ کِلِپ۔ دوستو، اَتھ چھُ مےٚ وٕنہِ بیٛاکھ کِلِپ بَناوٕنۍ، سۄ چھِ مےٚ ایڈ کَرٕنۍ اَتھ کُلِس۔ سۄ بَناو بہٕ أکیٛاہ وۄنۍ یَتھ، کیٛازِ نزدیٖکَس منٛز ہیٚکہِ ہا نہٕ سۄ بٔنِتھ کِہیٖنۍ۔ وَلا وَلا۔ اچھا تُل۔ دوستو، کَن گٔچ اَکھ لوٚب، اَکہِ سۭتۍ تہِ چَلہِ ہا نہٕ کٲم کِہیٖنۍ۔ پَتَے قٕسمت خراب، زوٚنٛگ دیُن لایق تہٕ پَتہٕ تہِ کوٗتاہ۔ دوستو، آز تہِ لوٚب نہٕ مےٚ کَنہٕ گٔچ کٕہٕنۍ۔ دوستو، ٲخٕر کار چھُ مےٚ وۄنۍ گرٕ واپس گژھُن، بتہٕ ترٛکھا کھیوٚن، پَلو تہِ ژٔٹۍ مےٚ، حٲصلہٕ تہِ آو نہٕ کِہیٖنۍ نہٕ۔ باقٕے چھُو تۄہہِ مُبارک، اکھ لوٚب مےٚ توتہِ۔ توتہِ روٗز یہِ آش نہ، کنگہٕ چھُم یِوان وٕنہِ تہِ اَتھِ تھوڑا، چشم وٕنہِ تہِ تھوڑا بہت صاف۔ وۄنۍ کَرٕ بہٕ گَرٕ وٲتِتھ تھوڑا بہت بیٚیہِ وضاحت تۄہہِ۔ توٚتام بِہِو رَبَس حوالہٕ، خۄدا حافظ۔